نمسکار، تُہۍ چھِو وٕچھان the right news تہٕ بہٕ چھَس سُمن بٹ۔ آز چھِ مےٚ بیٚیہِ اکھ سپیشل چیٖز۔ وٕچھِو تُہۍ کیٛاہ؟ گٲرۍ گوجہِ۔ یِمن گارٮ۪ن ہُنٛد سیٖزن چھِ گژھان اگستس پٮ۪ٹھ شروٗع۔ ییٚلہِ یِم سبٕز چھِ آسان، تیٚلہِ تہِ چھِ یِوان یِم کٔچی کھٮ۪نہٕ، بیٚیہِ چھِ یِوان تٔلِتھ تہِ کھٮ۪نہٕ۔ تَمہِ پتہٕ چھِ یِم ییٚلہِ پۄختہٕ چھِ گژھان، یِم چھِ یِوان أڑۍ گٲرۍ ہۄکھناونہٕ، یِمن پتہٕ گارِ اوٹ چھِ بنان۔ بیٚیہِ یِم گٲرۍ ہۄکھناوان چھِ، تِم چھِ ونٛدس منٛز کھٮ۪نس اَسہِ کٲم یِوان، کیٛازِکہِ ونٛدس منٛز چھِ تِم گٲرۍ أسۍ بُزِتھ کھٮ۪وان۔ أڑۍ گٲرۍ چھِ بُزِتھ کھٮ۪وان، اَڑٮ۪ن چھِ پٮ۪ٹھٕ سُہ دٮ۪ل تُلان، پَتہٕ چھِ تِم یِتھَے کٔنٮ۪تھ یِوان کٕننہٕ۔ برٛونٛہہ ٲسۍ، ییٚلہِ أسۍ ڈیڈی نیران اوس ڈیوٹی، تِم ٲسۍ اَسہِ 10 پونٛسہٕ دِوان دۄہَس کھٮ۪نہٕ خٲطرٕ۔ أسۍ ٲسۍ گژھان وَنٛدَس منٛز، پَتہٕ گژھان گٲرۍ واجنہِ نِش، ٲسۍ اَنان تِم بُزِتھ گٲرۍ۔ پَتہٕ ٲسۍ کھٮ۪وان، ٲسۍ تھاوان پھٮ۪رنہٕ کِس چَندَس منٛز تہٕ ٲسۍ کھٮ۪وان۔ مےٚ ؤنۍزیو ضروٗر، کیٛاہ آز تہِ چھُوا تُہۍ وَنٛدَس منٛز تِتھَے گژھان گٲرۍ اَننہِ؟ بیٚیہِ چھِ یِم گٲرۍ، یِم چھِ زیادٕ بَنڈپورِ کِس وۄتجیٖلہِ وُلرَس منٛز میلان۔ ؤنۍزیو ضروٗر کمنٹ سیکشنس منٛز، تُہۍ چھِوا ونٛدس منٛز تِتھَے کٔنۍ گٲرۍ کھٮ۪وان؟ دِیِو اِجازت۔